اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم عزیز طلبہ و طالبات السلام علیکم امید کرتی ہوں بچوں آپ سب خیریت سے ہوں گے انشاءاللہ سکول یو پی ایس شرہامہ کلاس ففتھ سبجیکٹ کشمیری ٹاپک کمپیوٹر بچوں تو شو پتہ کمپیوٹر کتھ ونان کمپیوٹر کتھ کتھ چھ ضرورت یوان ام سید ہیکو اس واریہ کام چھ اس کمپیوٹرس ہیوان اس چھ کمپیوٹر لگان پڑھنس من لکھنس من دکانن پیٹھ مارکیٹن من چھ لگان اس ہر جائے ضرورت بچو وچ اس ام کی کی سوال لکھن خالی جائے لکھنے سی پی یو مانیٹر کی بورڈ تو ماؤس گو ڈیش ڈیش انہیں سے بچو سی پی یو مانیٹر کی بورڈ تو ماؤس گو کمپیوٹر لکھن بناون چھارن بہتر کامی گو ڈیش ڈیش لکھن بناون چھارن بہتر کامی گو ہارڈ ڈسک ماؤس چھو ڈیش ڈیش سید جرت آسان ماؤس چھو سی پی یو سید جرت آسان بچو دیان تھزو کی بورڈ چھو ڈیش ڈیش سید جرت آسان کی بورڈ چھو سی پی یو سید جرت آسان بچو کمپیوٹر سید چھ اس ڈیش ڈیش کامی کرت ہیکان بچو کمپیوٹر سچ اس واریہ کام کرت ہیکان اتھے کہیں چھ اس سوال نمبر ز مچھ پار اچھ جملہ بناون پار پرت وچھ وچھت داو دوت ون ونت بوز بوزت چھل چلت پار پار پرت وچ وچت داو دوت ون ونت بوز بوزت چھل چلت